خٲطرٕ چھُ ہر دۄہ جنت یِوان سجاونہٕ، پٲراونہٕ، آراستہٕ کرنہٕ از دربارِ ذاتِ پاکِ حضرتِ۔ گوٚو روزدار مبارک چھُے، چانہِ باپتھ چھُ ربِ کائنات ہر دۄہ ملکن اتھِ کیٛاہ سجاوناوان؟ جنت سجاوناوان۔ لیکن وۄنۍ چھُے نہٕ ژےٚ امہِ آیہِ روزدار روزُن۔ یُتھ نہٕ اپُز تہِ ونکھ، یُتھ نہٕ شرع، یُتھ نہٕ وۄنۍ بے حیٲیی تہِ کرکھ، یُتھ نہٕ حرام تہِ کماوکھ، روزٕ چھُکھ یپٲرۍ دپان پنُن پان بہٕ چھُس کیٛاہ؟ مگر ہورٕ چھنہٕ کمی گژھان۔ نہ، یِم چھے نہٕ روزٕ، یِمن فرمووُکھ یِم چھِ صرف فاقے یٲتۍ۔ یِم چھِ صرف فاقے یٲتۍ۔ تیٚلہِ کیٛاہ فرموو محمد رسول اللہ صلی اللہ علیہ وسلمن؟ دوٚپُن، ژوٗرِم چیٖز فرموو نبی پاکن، یتھ اُمت باپتھ آو سرکش شیطان بنٛد کرنہٕ۔ کیٛاہ آو؟ گۄڈے ییٚلہِ ماہِ رمضان چھُ دٲخل گژھان، گۄڈٕنِچ راتھ چھِ یِوان، گۄڈے چھُ یہِ شیطان کیٛاہ یِوان؟ زنجیٖرو منٛز بنٛد کرنہٕ، جکڑاونہٕ۔ مگر بوٚڑ شیطان چھُ أمِس سۭتی، سُہ چھُ نفس، یہِ چھُ پانَے اِنسانَس کنٹرول کرُن۔ حضور فرموو، یہِ گژھِ صرف روزو سۭتۍ، فاقگی سۭتۍ۔ یہِ شیطان چھُ گژھان، یہِ نفس چھُ گژھان کَمہِ سۭتۍ کنٹرول؟ فاقہٕ سۭتۍ۔ توبہٕ کٔرِو، استغفار کٔرِو، ییٚمِس نہٕ یَتھ منٛز تہِ توٚگ مغفرت کرُن پننِس پانَس، تیٚلہِ کُس رٮ۪تھ چھُ؟ تیٚلہِ کُس رٮ۪تھ چھُ یَتھ منٛز ژےٚ مغفرت تَگی کرناوُن؟ اور کوئی مہینہ ایسا نہیں ہے یُس رٮ۪تھ عطا کوٚرُے ژےٚ ذاتِ پاکہِ حضرتِ۔ ییٚلہِ ژےٚ آز تہِ تَگی پانَس مغفرت کرناوُن تہٕ رۄبَس زارٕ پارٕ کرُن صُبحَس فجرٕ وِزِ، فجرٕ برونٛٹھ، صبح صادق وِزِ، ییٚلہِ ژےٚ آز تہِ تَگی منٛگُن، تیٚلہِ کُس دۄہ چھُ؟ تیٚلہِ کم دۄہ چھُ؟ اس لیے أزۍ کر پننٮ۪ن گۄنہن کرناو أزۍ مغفرت۔ فرمووُکھ پوٗنٛژِم چیٖز، رمضان شریف کی آخری رات آتی ہے۔ کیٛاہ چھِ یِوان؟ آخری رات چھِ یِوان، تو روزہ داروں کے لیے اللہ مغفرت کرتا ہے۔ صحابو کوٚر عرض، ٹاٹھہِ نبی، یہِ چھا شب قدرِ ہٕنٛز رات؟ حضورو فرمونکھ، نا، نا، ییٚلہِ مزوٗر چھُ مزوٗرۍ مۄکلاوان کٔرِتھ، تٔمِس چھُ معاوضہٕ یِوان اَتھس کٮ۪تھ دِنہٕ تَمہِ ساتَن۔ اسی لیے جب روزہ دار روزہ ختم کر لے گا تو اس کو اللہ اس سے پہلے مغفرت فرمائے گا۔ اے میانو جوانو، میانو عزیزو، میانو بزرگو تہٕ دوستو، حضرت سہل ابن سعد رضی اللہ عنہ کرن بیان، روایت کرن، دپان فرموو جناب محمد رسول اللہ صلی اللہ علیہ وسلم، صلی اللہ تعالیٰ علیہ وسلم، ان فی الجنۃ بابا یقال لہ الریان۔ دوٚپُن، جنتس چھِ ٲٹھ دروازٕ، یِمو ٲٹھو دروازو منٛز چھُ اکھ دروازٕ یتھ ناو چھُ باب الریان۔ اَنو میانہِ محبوب، اتھ ریانس کیٛاہ خصوٗصیت؟ فرمووُکھ، یدخل منہ الصائمون یوم القیامۃ۔ دوٚپُن، امہِ دروازٕ یِن صرف روزدار دٲخل کرنہٕ۔ یہِ دروازٕ چھُ بنوومُت خداین کٔہٕنٛدِ باپتھ؟ اللہ۔ یہِ دروازٕ چھُ بنوومُت ربِ ذوالجلالن روزدارن ہٕنٛدِ باپتھ، یِمو صبح صادقہٕ پٮ۪ٹھ غروب آفتابس تام بس یی لٔگۍ وۄنۍ، رۄبا، اسہِ حض درے روزٕ، وۄنۍ کٔرۍ زِ سانہِ روزٕ قبوٗل۔ اسہِ نہ حض چھے نہٕ تمہِ آیہِ تگان یِم روزٕ درنہِ، یُتھ نہٕ یہِ مہمان اسہِ ناراض نیرِ میانہِ رۄبہٕ۔ ہتا ییٚتہِ اگر گرن منٛز مہمان چھُ یِوان، وۄنۍ أسۍ چھِنہ دپان یہِ گژھِ رنٛزناونہٕ یُن، یہِ مہمان گوٚژھ نہٕ ناراض گژھُن۔ ہتا آز دیُتنَے خدایَن ژےٚ مہمان ماہِ رمضان المبارک۔ دوٚپنَے میانہِ جوانا، ادا کٔرۍ زِ قدر نمازو سۭتۍ، ادا کٔرۍ زِ قدر تراویح سۭتۍ، ادا کٔرۍ زِ قدر اتھ میانہِ جوانا روزو سۭتۍ۔ ادا چھَنہٕ میٲنِس جوانس 20 رکعت پرنس فرصتٕے۔ میانہِ جوانا، میانہِ بایا، تلا خیال کر، ییٚمۍ نبی پاکن چانہِ باپتھ راتس بیدار روٗد تہٕ مغفرت لوٚگ منٛگنہِ پروردگارس۔ دوٚپُن، خداے، میٲنِس اُمتس کر مغفرت، میٲنِس اُمتس کر مغفرت۔ کیا تو اس مصطفیٰ کے لیے، اس رب کے لیے ان 20 رکعت تراویح کو پڑھنے کے لیے تیار نہیں ہے؟ یتھ گٲنٛٹہٕ چھُ لگان چانہِ مسجد منٛز، یتھ گٲنٛٹہٕ چھُ لگان، سادٕ گٲنٛٹہٕ چھُ لگان، امہِ علاوٕ لگہِ نہٕ۔ کیٛاہ ژےٚ چھے نا گٲنٛٹس منٛز تہِ فرصت بیہنس مسجد پاکس؟ کیٛاہ ژےٚ چھے گٲنٛٹس منٛز تہِ کہلت یِوان؟ ژٕ چھُکھا میانہِ جوانا یتھ منٛز تہِ ٲٹھے ژٔلِتھ پران؟ ژٕ چھُکھا یتھ منٛز تہِ میانہِ جوانا ٲٹھے ژٔلِتھ نیران؟ ژٕ چھے یِنہٕ برونٛٹھ آسان نیرنٕچ کال۔ مےٚ وَن تالِس کیٛاہ بنہِ أمِس جوانس، ییٚمِس نہٕ نٮ۪مازِ منٛز تہِ سکوٗن میلہِ؟ ماہِ رمضانس منٛز تہِ یُس نٮ۪مازن کیٛاہ کرِ؟ کٹوتی کرِ، کمی کرِ۔ یتھ ماہِ رمضانس منٛز أکِس نفلس چھے، أکِس نفلس، میانہِ جوانا، اکہِ فرضہٕ چھے، اکہِ فرضس 70 فرضن ہٕنٛز مٔزوٗرۍ، أکِس نفلس اکہِ فرضٕچ مٔزوٗرۍ۔ ژٕ وَنتا میانہِ جوانہٕ، ییٚمۍ 20 نفل پٔرۍ، زن تہِ پٔرِن کیٛاہ؟ یہِ چھُنہ ثواب، چھُنہ وٕچھُن، ثواب چھُنہ وٕچھُن۔ ژٕ مہٕ وٕچھ 8 چھا، 29 چھا، 8 چھا، 20 چھا، ژٕ وٕچھ ثواب چھا۔ ژٕ وٕچھ۔ وَن سا، ییٚمۍ 20 پَرِ، تٔمِس کٔژَن ہُنٛد میلیو؟ ییٚمۍ ٲٹھے پَرِ، تٔمِس کٔژَن ہُنٛد؟ صحابہ کبار رضوان اللہ تعالیٰ علیہم نبیَس پتہٕ پتہٕ یِوان مکہٕ پٮ۪ٹھ کوٚت؟ مدینہ، بوٗزمُت چھُ واز، لیکن از دۄہراو بیٚیہِ حدیث مبارک۔ صحابو کوٚر عرض، ٹاٹھہِ نبی علیہ الصلوۃ والسلام، نۄم انصٲری حض چھِ پران نماز، أسۍ تہِ چھِ پران نماز۔ مہاجر ٲسۍ نا؟ یِم حض چھِ پران نماز، أسۍ تہِ پران، یِم دَران روزٕ، أسۍ تہِ دَران، یِم پران نفل، أسۍ تہِ پران، یِم پران درود، أسۍ تہِ پران، مگر أکِس جایہِ چھِ أسۍ ثوابن گژھان پتھ۔ أکِس جایہِ چھِ۔ حضور فرموونکھ، کتھ جایہِ؟ دوٚپنکھ، ییٚلہِ حض یِم صدقہٕ تہٕ خٲرات چھِ کران۔ ییٚلہِ یِم، کیٛازِ اَسہِ چھُنہٕ مال، سون مال چھُ کَتہِ؟ مکس منٛز۔ أسۍ آیہِ ژھٔری یور، یا رسول اللہ، أسۍ تہِ کرہاو صدقہٕ تہٕ خٲرات، مگر پیسے نہیں ہے مصطفیٰ، کرے کیا؟ أسۍ چھِ تَمہِ ساتہٕ ثوابن گژھان پتھ۔ نبی پاکن فرموونکھ، کیٛاہ بہٕ وَنو نا سُہ عمل یُس تُہۍ کٔرِو، تۄہہِ تہِ میلہِ مالدارن ہُنٛد ثواب۔ یِم ؤتھِس ٹاٹھہِ محبوب تلن وۄنۍ جل جل۔ دوٚپنکھ، اے میانیو یارو، ییٚلہِ نماز ٲسِو مۄکلاوان پٔرِتھ، 33 لٹہِ ٲسۍزیو پران سبحان اللہ، 33 لٹہِ ٲسۍزیو پران الحمدللہ، 34 لٹہِ ٲسۍزیو پران اللہ اکبر۔ یُس مالدارن ثواب میلہِ مال خرچ کرنس، وہ تمہیں تسبیح پڑھنے سے ملے گا۔ یِم چھِ کوٗشِش کران، أسۍ کرہاو ذِکِر کٔمۍ سُنٛد؟ أسۍ میلہن ثواب زیادٕ۔ مگر ژٕ چھُکھ کوٗشِش کران۔ مےٚ وَن تا، ؤریَس منٛز کر پَرٮ۪تھ ژےٚ نٮ۪ماز؟ کر؟ خۄفتن چھُے نہٕ اَتھِ یِوان، باقین رٮ۪تن چھُیا؟ خۄفتن چھُے نہٕ اَتھِ یِوان، فجر چھُے نہٕ اَتھِ یِوان، تیٚلہِ تہِ چھُکھا کران یَتھ منٛز ژوٗر؟ وۄنۍ دِتُے خۄدایَن اکھ رٮ۪تھ، زیادٕ چھُے نہٕ، یَتھ تہِ مۄکلے وۄنۍ زٕ دۄہ۔ خبر گۄڈٕنِچ تراویح پٔروا نہ پٔروا، مگر کِہیٖنۍ، سۄ تہِ گٔے۔ اس لیے کوٗشِش کٔرِو ثواب کیٛاہ؟ زیننٕچ۔ ثواب زیادٕ زیادٕ کماونٕچ کٔرِو کوٗشِش۔ أسۍ ہے جوان، اَسہِ ہے صحت دیُتمُت خۄدایَن، اَسہِ کیٛاہ فرق پَرِ اگر أسۍ پَرو 20 رکعت نماز؟ کیٛاہ حض فرق پیٚیہِ؟ پیٚیا کینٛہہ؟ نبی پاک علیہ السلام ٲسۍ ماہِ صیامَس منٛز قیام اللیل کران۔ شۄنٛگنٕچ چھَنہٕ کَتھَے، نٮ۪بر نیرنٕچ چھَنہٕ کَتھَے۔ ییٚمہِ آیہِ ٲسۍ عبادت کران یَتھ ماہِ رمضان کِس رٮ۪تَس اندر، تَتہِ اوس نہٕ شۄنٛگُن تہٕ وۄنٛگُن۔ ژٕ چھُکھ توتہِ آرام تہِ کران، ژٕ چھُکھ توتہِ شۄنٛگان تہِ، ژےٚ چھُے 1 گٲنٛٹہٕ دیُن۔ کوٚت؟ خۄفتن پٮ۪ٹھٕ تراویح 9:30 تام۔ تی یا 9:30، 9:45 تام، یُتُے چھُ لگان مسجد پاکس منٛز۔ گوٚو، یہِ چھے نہٕ ژےٚ خۄداے سٕنٛزِ بارگاہہِ منٛز دِنس کیٛاہ فرصت کینٛہہ۔ پتہٕ چھِ حض ونان، خۄدایا رحم کر۔ رۄب دپان، ییٚلہِ نہٕ ژٕ مےٚ کُن آوکھٕے، رحم کیٛاہ کرے؟ رحم کیٛاہ کرے؟ ژٕ یِتھا مےٚ کُن، ژٕ کرتھا مےٚ زارٕ پارٕ، ژٕ منٛگتھا میٲنِس دربارس اندر، بہٕ ہاوے، بہٕ کرے عطا۔ راتس بیدار روزُن ماہِ رمضانس اندر، اتھ چھِ واریاہ فضیلت۔ بہٕ کرٕ یہِ بیان تۄہہِ نیکسٹ جمعہ انشاءاللہ۔ راتس قیام روزنس کۭژاہ چھِ رۄبِ کائناتن کیٛاہ دِژمٕژ فضیلت؟ کتھ منٛز؟ ادٕ پرکھ نا ژٕ 20، ژٕ پرکھ پتہٕ 30۔ ییٚلہِ ژٕ فضیلت بوزکھ ماہِ رمضانس منٛز بیدار روزنس، ژٕ پرکھ ہا 20 پتہٕ ژٕ پرکھ 30 پانے۔ ژٕ دپکھ نہ وۄنۍ روزٕ ہا راتس کیٛاہ؟ بیدار۔ مگر ییٚلہِ نہٕ اَسہِ پوٚرُے، ییٚلہِ نہٕ اَسہِ کٔرٕے۔ حضور علیہ الصلوۃ والسلام فرماوان، جنتس منٛز چھُ اکھ دروازٕ۔ کیٛاہ چھُ؟ دروازٕ اکھ، یتھ چھُ ناو باب الریان۔ محبوب، یہِ دروازٕ کمہِ خٲطرٕ؟ حضور علیہ السلامن کوٚر بیان، اس دروازے سے صرف روزے داروں کو داخل کیا جائے گا۔ خصوصیت کیٛاہ چھِ دروازس؟ دپان، جو اس دروازے سے گزر جائے گا، کبھی پیاس نہیں لگے گی۔ خصوصیت چھنا؟ دپان، ہے، ییٚمہِ دروازٕ نیٖرِو، کیٛازِ یہِ دروازٕ چھُ سینیٹائز کران۔ أسۍ نا ونان، یپٲرۍ نیٖرِو، یہِ چھُ سینیٹائز کران۔ یہِ چھُ پتہٕ بکلاوان۔ اللہ تعالیٰ دپان، ییٚلہِ قیامت کہِ دۄہ بہٕ یِم جنتی انکھ، یِم کیٛاہ ٲسۍ؟ یِم تارکھ بہٕ کمہِ آیہِ؟ امہِ دروازٕ۔ فرماوان، امہِ دروازٕچ خصوصیت چھِ یہِ، یُس یہِ اپٲرۍ دٲخل گژھِ، کیٛازِ یِمو روزدارو چھےٚ نا تریش کٔرمٕژ کیٛاہ؟ بنٛد۔ مگر پانس کٔرٕکھ تریشہِ ہٕنٛز کمی، رۄب کوٚرُکھ نہٕ ناراض۔ کہنٛدِ باپتھ؟ اللہ تعالیٰ سٕنٛدِ باپتھ، اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ۔ ییٚلہِ یِمو دُنیاہس منٛز برداشت کوٚر، ییٚلہِ یِمو دُنیاہس اندر کنٹرول کوٚر، پنُن نفس کوٚرُکھ کنٹرول، رب دپان، اب اس کا اجر تو ملنا ہی چاہیے۔ مولا ہوگا کیا؟ دپان، ان کے لیے الگ دروازہ ہے۔ یِہنٛدِ خٲطرٕ چھُ ناوٕے باب الریان۔ اے میانہِ خۄدایہِ، اے میانہِ محبوٗبہٕ، کیٛازِ؟ دوٚپُن، یا لگہِ نہٕ یِمن کیٛاہ؟ امہِ دروازٕ تریش کینٛہہ، نتہٕ کیٛاہ گژھٮ۪کھ میانہِ محبوٗبہٕ؟ دوٚپُن، نتہٕ آسہِ اتھ دروازس پٮ۪ٹھ اکھ فرشتہ بِہِتھ، یُس یِمن جام اتھ دروازس منٛز چاونایہِ۔ ایک بار وہ جام پیتا جائے گا، قیامت کی صبح تک پھر دنیا میں، پھر آخرت میں کبھی ان کو پیاس نہیں لگے گی۔ واللہ، ییٚلہِ قیامتس منٛز یِمن امہِ دروازٕ تراون، اندر تراون، رب دپان، جب تک یہ پھر ابداً ابدا زندگی ہوگی، ییٚلہِ وۄنۍ یِم جنتس منٛز یِن تراونہٕ، امہِ پتہٕ لگہِ نہٕ یِمن جنتس منٛز بیٚیہِ کانٛہہ تریش، یِمن آسہِ نہٕ زانٛہہ تریشہِ ہُنٛد محسوٗسٕے گژھان، احساسٕے گژھان۔ اکی لٹہِ یِمن یی امہِ دروازٕ کِنۍ چاوناونہٕ۔ وۄنۍ کمن چھِ یہِ فضیلت؟ دپ روزدار۔ دۄہلہِ کھاوان نہٕ؟ ہاں، تِمن نہٕ کینٛہہ یِم روزدار روٗزِتھ اپُز ونان، تِمن نہٕ کینٛہہ یِم روزدار روٗزِتھ کیٛاہ؟ چُغلۍ کھٮ۪وان، غیبت کران۔ قرآنٕچ کٔرِو تلاوت۔ کتھ منٛز؟ ماہِ رمضان المبارکس اندر۔ قرآن پاکٕچ کٔرِو تلاوت، قرآن سمجھنٕچ کٔرِو کوٗشش، قرآن پرنٕچ کٔرِو کوٗشش۔ کیازِ؟ فرمووُکھ، "لِکُلِّ شَیْءٍ زَکَاةٌ وَزَکَاةُ الْجَسَدِ الصَّوْمُ۔" مشکوٰۃ شریفُک حدیث مبارک، فرموو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، ہر کُنہِ چیٖزس ہا چھِ زکوٰۃ۔ ہر کُنہِ چیٖزس چھِ جسمٕچ زکوٰۃ تہِ چھِ۔ عرض کوٚرہس، ٹاٹھۍ نبی، سۄ کیٛاہ گٔے؟ دوٚپُن، تِم ہا گٔے روزٕ۔ تِم گٔے۔ اگر بٮ۪ماریو نِش چھُو پنٕنۍ جسم کیٛاہ؟ اگر دۄکھو دادیو نِش چھُو پنٕنۍ جسم بچاوٕنۍ، میٲنۍ نبی پاکن فرمونوے، تیٚلہِ کیٛاہ روز؟ تیٚلہِ بیٚہہ روزدار میانہِ جوانا، تیٚلہِ کر روزٕ اختیار میانہِ عزیزا، میانہِ بایا۔ أتھۍ منٛز چھے کامیٲبی تہٕ کامرٲنی۔